آز چھُ کھُلیومُت پھۄکن ہُنٛد دروازٕ، دۄنوَے پٔٹۍ چھِ یَلہٕ گٔمٕتۍ۔ تیوٗت زیادٕ بھیٖڑ، تیوٗت زیادٕ چھِ اِنسان۔ کُن تہِ گٔژھِو تُہۍ، معموٗلی ٲسِن أکِس اِنسانَس میٛٲنۍ پٲٹھۍ ٹوٗپۍ کَلَس پٮ۪ٹھ، پَتہٕ ٲسِنَس تھوڑا ریش، أمِس سَمجھن مولوی صٲب، تَلہٕ حظ أمِس دِ پھۄکھ۔ کیٛازِ؟ یوٗت زیادٕ کیٛازِ چھِ مسٲیِل؟ اِنسان چھُ گَرِ نیران، یہِ حظ کھوٗژ، فلٲنِس چھُ یِتھ پٲٹھۍ، ییٚمِس حظ گوٚو یِتھ پٲٹھۍ۔ کیٛازِ اَسہِ تھوٚو سورُے بیٚیِس حوالہٕ۔ دُعا تہِ کَرِ مولوی صٲبٕے، پَتہٕ چھَنہٕ پَیی سُہ کیٛاہ منٛگہِ۔ دُعا تہِ کَرِ مولوی صٲبٕے۔ پَتہٕ اگر تٔمِس شرارت کھٔژ اَکہِ دۄہ، دوٚپہَس، ہے، اَسہِ ما دیُتُے کینٛہہ؟ دوٚپنَکھ، مےٚ تہِ کٔر وضوٗ روٚستُے وُمرِ اِمامت، تُہٕنٛز نٮ۪ماز تہِ کَتھ لَگہِ؟ یِم راز چھِ پَتہٕ نیران نٔرۍ۔ دُعا تہِ منٛگنو بیٚیِسٕے اَتھِ، پھۄکھ تہِ دیٛانو بیٚیِسٕے اَتھِ۔ پھۄکھ دیُن چھُ شرعاً اصلاً جٲیِز، مگر اشد مجبوٗری وِزِ، نتہٕ چھُ اِنسانس پانہٕ منٛگُن۔ مولوی صٲب سمکھیو، دُعا روٗزِ کران۔ أڑۍ چھِ پرٛژھان، مولوی صٲب، مےٚ چھُکھ حظ دُعا کران؟ ہُمِس چھُ ونان اپُز بُتھِ، اۭں۔ نہ، کِتھ پٲٹھۍ کری دُعا؟ دُعا چھُ کرُن اِنسانس پانس۔ ژٕ کیٛازِ چھُکھ مولوی صٲبس رٹان سارنٕے برونٛہہ، مولوی صٲب، مےٚ چھُکھ حظ دُعا کران؟ کیٛازِ کری؟ وجہ؟ دُعا چھِ عبادت۔ دپُس، مولوی صٲب، میانہِ بدلہٕ چھُکھ حظ نٮ۪ماز پران؟ مولوی صٲب، میانہِ بدلہٕ تھایکھ حظ ماہِ صیامچہِ روزٕ؟ دُعا چھِ عبادت، یہِ چھُنہٕ بیٚیِس وَنُن، ژٕ چھُکھا یہِ میانہِ بدلہٕ کران۔ دُعا چھِ عبادت، الدعاء هو العبادة۔ نعمان بن بشیر بن سعد کران روایت رضی اللہ تعالیٰ عنہما، فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو، الدعاء هو العبادة، دُعا چھِ عبادت۔ اور مومن کتہِ گژھِ گژھُن غٲفِل امہِ نِش؟ دۄہس راتس چھنہٕ أمِس کانٛہہ گُنجٲیش دُعا منٛز نیرنٕچ۔ مگر بدقسمتی چھِ، واریاہ مُسلمان چھِنہٕ اتھ سنان کینٛہہ۔ واریاہ مُسلمان چھِ دپان، مےٚ کوٚر ہُمۍ دُعا تہٕ مۄکلیو۔ پانہٕ نہٕ جُکان رب العالمینس برونٛٹھ کنٮ۪تھ کینٛہہ۔ رب العالمین چھُ پسند کران، تس چھُ خۄش گژھان کہِ بندٕ گژھِ مےٚ منٛگہٕ منٛگ کرُن، بندٕ گژھِ مےٚ زارٕ پارٕ کرُن۔ اللہ تعالیٰ فرماوان قرآن مجیدس اندر، وقال ربكم ادعوني أستجب لكم۔ تُہُنٛد رب چھُ تۄہہِ فرماوان، اے میانیو بندو، مےٚ مٔنٛگِو، بہٕ کرو تُہنٛدۍ حاجت روا۔ پروردگارا، سٲنۍ حاجت کر روا۔ ادعوني، مےٚ مٔنٛگِو، أستجب لكم، بہٕ کرو تُہنٛدۍ حاجت روا۔ وۄنۍ اگر نہٕ موٚنٛگوٕ، إن الذين يستكبرون عن عبادتي، خبردار کہِ یِم لوٗکھ میانہِ عبادت نِش بُتھ پھِرۍ سپدن، سيدخلون جهنم داخرين، یقیناً اژن تِم عنقریب بُتھ کھکھرِ جہنمس۔ یِم کٕم لوٗکھ آسن یِم بُتھ کھکھرِ جہنمس اژن؟ یِم نہٕ اللہ تعالیٰ ہس زارٕ پار کرن، منٛگہٕ منٛگ کرن۔ رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في كلامه المجيد: أستعيذ بالله السميع العليم من الشيطان الرجيم. وأن المساجد لله فلا تدعوا مع الله أحدا. وقال تعالى: قل إنما أدعو ربي ولا أشرك به أحدا. وعن النبي صلى الله عليه وسلم فيما صح عنه أنه قال: لا يقبل الله الدعاء من قلب ساه لاه غافل، أو كما قال النبي صلى الله عليه وسلم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم زين أخلاقنا بزينة الإيمان ونور صدورنا بنور السنة والقرآن. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. تمام قسمٕچ تعریف اللہ تعالیٰ ہس وحدہ لا شریکس، یُس سون معبود برحق، یس ورٲے نہٕ کٲنٛسہِ ہٕنٛز عبادت درست چھِ، ییٚمۍ أسۍ پننہِ فضلہٕ احسان سۭتۍ، پننہِ کرمہٕ سۭتۍ نوٲزمٕتۍ۔ اور سُے چھُ بار بار اسہِ پننہِ نعمت سۭتۍ، پننہِ خٲرٕ سۭتۍ، عافیت سۭتۍ نوازان۔ درود و سلام ٲسِن پیغمبر رحمت صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ سٕنٛدۍ ٲخری پیغمبر تہٕ ٲخری رسول چھِ، یِمو اللہ تعالیٰ سُنٛد دیٖن اسہِ تامتھ واتنوو۔ اللہ تعالیٰ دِنکھ ییٚمہِ اُمت کہِ طرفہٕ سُہ خیری جزا، یُس نہٕ کٲنٛسہِ پیغمبرس اللہ تعالیٰ تمہِ اُمت کہِ طرفہٕ دی۔ اللہ تعالیٰ ہس کرو زارٕ پار کہِ رب العالمین تھٲیِن یتھ سٲرسٕے بستی پننِس حفظ و امانس اندر۔ ونن وٲلِس تہٕ بوزن والٮ۪ن تھٲیِن اللہ تعالیٰ پننِس حفظ و امانس اندر، پننہِ نعمت کٔرِن عطا، مصائبو تہٕ مشکلاتو نِش تھٲیِن محفوظ۔ پروردگارس زارٕ پارٕ چھِ کران، ییٚمِس یُس جٲیز حاجت تس کر روا، سانٮ۪ن بیمارن کر شفا، اولادن کر حفاظت، بناوُکھ اولاد صالح، یِم بے اولاد تِمن کر نیک اولاد عطا۔ پروردگار سانٮ۪ن والدینن کر مغفرت۔ رب ارحمہما کما ربیانی صغیرا۔ یِمن زندٕ چھِ تِمن تھاو بصحت و سلامت بحفظ و امان۔ الہ العالمین، عالمِ اسلامس کر حفاظت تہٕ یٲری۔ پروردگارس زارٕ پار چھِ کران مسلمانن ییٚتٮ۪نس یُس جٲیز حاجت، پروردگارا پنُن مدد کرُکھ، حاجات روٲیی کرُکھ۔ آمین یا رب العالمین۔ حمد ثنا تہٕ درود سلام پتہٕ، یہِ چھُ اللہ تعالیٰ سُنٛد بڑٕ احسان کہِ ییٚتٮ۪نس چھِ مسجد بناونہٕ کہِ اعتبارٕ یہِ تقریب آمٕژ منعقد کرنہٕ۔ اور مسجد بناوٕنۍ چھِ ایمانٕچ علامت۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ یا اللہ تعالیٰ فرمان، إِنَّمَا يَعْمُرُ مَسَاجِدَ اللَّهِ مَنْ آمَنَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ۔ مشیٖد چھُ سُے بناوان ییٚمِس ایمان آسہِ اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ آسٮ۪س آخرت کِس دۄہس پٮ۪ٹھ۔ مسجد بناونہٕ کیو مقاصدو اندرٕ، امہِ کیو بنیٲدی فٲیدو اندرٕ چھُ اکھ بوٚڑ بار مقصد تہٕ فٲیدٕ یہِ کہِ اتھ اندر یی صرف أکِس اللہ تعالیٰ سٕنٛز عبادت کرنہٕ۔ اور رب العالمین چھُ تمِچ تربیت کران، فرماوان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ بیٚیہِ زٲنۍزیو کہِ یِم مشیٖدٕ چھےٚ صرف محض اللہ تعالیٰ سُنٛد گرٕ۔ لہذا یِنہٕ اللہ تعالیٰ سٕنٛدِس گرس منٛز تس بغٲر بیٚیہِ کٲنٛسہِ منٛگہٕ منٛگ کٔرِو۔ آز چھُ ماہِ رمضان قریب، کینٛہہ دۄہ روٗدۍ رمضانس تام۔ مےٚ زون مُنٲسِب کہِ یِمن ترٛٮ۪ن چیٖزن چھُ پانہٕ ؤنۍ زبردست واٹھ، مشیٖدِ، ماہِ رمضانس تہٕ بیٚیہِ یتھ عظیٖم عبادتس ییٚمیُک بہٕ ذِکر کرٕ، سۄ گٔے دُعا۔ یِم ترٛےٚ چیٖز چھِ پانہٕ ؤنۍ گہرٕ تعلق تھاوان۔ ماہِ رمضان چھُ دُعا کرنُک رٮ۪تھ، منٛگہٕ منٛگ کرنُک رٮ۪تھ، اور مشیٖد چھِ دُعا کرنٕچ جاے، منٛگہٕ منٛگ کرنٕچ جاے۔ اللہ تعالیٰ سٕنٛز ذاتِ مُقدسہ چھِ سۄ ذاتِ مُبارکہ یس منٛگنہٕ یی، اور سُہ چھُ دِنہٕ وول۔ اور أسۍ بندے ناچیز چھِ تِم بندٕ یِم منٛگہٕ منٛگ گژھن کرٕنۍ، کیازِ أسۍ چھِ محتاج۔ اسہِ چھِ رٹنٕچ ضروٗرت۔ أسۍ ہٮ۪کو نہٕ دعا کرنہٕ نِش بے نیاز گٔژھِتھ زانٛہہ۔ اور اللہ تعالیٰ سٕنٛدۍ خزانہٕ چھِ سٮ۪ٹھاہ وسیع۔ کوٗتاہ تہِ رب العالمین سوزِ، تہنٛدٮ۪ن خزانن گژھِ نہٕ کم زانٛہہ۔ چاہے یہِ دۄہ آسہِ یا راتھ آسہِ، چاہے یہِ کانٛہہ تہِ رٮ۪تھ آسہِ، أسۍ چھِ ہمیشہ اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ محتاج، تٔمِس منٛگہٕ منٛگ کرنٕکۍ محتاج۔ مگر اللہ تعالیٰ ہن چھُ پننہِ فضلہٕ سۭتۍ، احسانہٕ سۭتۍ پننٮ۪ن بندن خٲر کرنہٕ خٲطرٕ، یِمن سۭتۍ احسان کرنہٕ خٲطرٕ، رٕژر کرنہٕ خٲطرٕ یِمن کینٛہہ وقت ہٲومٕتۍ تِم، یِمن وقتن اندر دعا فوراً چھُ قبوٗل گژھان۔ اور یہِ دعا چھُ دۄیہِ قٕسم، دۄنوَے قٕسم چھِ عبادت۔ اکھ چھُ یُس انسان منگہِ اور یہِ آسہِ محتاج، اور یہِ کتھ چھِ مسلمانن منٛز اتفاق رائے سان، اتھ کرِ نہٕ کانٛہہ عقل مند مسلمان انکار کہ بندٕ چھُ محتاج اور اللہ تعالیٰ چھُ غنی۔ یتھ کتھِ پٮ۪ٹھ چھُ مسلمانن اتفاق کہ بندٕ چھُ رٹن وول، اللہ تعالیٰ چھُ دِنہٕ وول۔ اور ماہ رمضانس اندر یہِ چھُ سُہ عظیم رٮ۪تھ یتھ منٛز انسان زیادٕ زیادٕ گژھِ حٲصِل کرنٕچ کوٗشش کرُن، یتھ منٛز زیادٕ زیادٕ گژھِ مومن منٛگہٕ منٛگ کرُن۔ اللہ تعالیٰ ہس بغٲر چھُنہٕ بیٚیہِ کانٛہہ دِنُک طاقت تھاوان کینٛہہ۔ رب العالمین چھُ دِنہٕ وول۔ أسۍ چھِ نمازِ پتہٕ پران، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد۔ اے سانہِ رۄبہٕ، یہِ ژٕ دیُن یژھکھ، تتھ رُکایہِ نہٕ کانٛہہ۔ لا مانع لما أعطيت ولا معطي لما منعت۔ یہِ نہٕ ژٕ دِکھ، یہِ ژٕ رُکایکھ، تہِ ہیٚکہِ نہٕ دِتھ کانٛہہ۔ ییٚلہِ یہِ ایمان آسہِ انسانس کہِ یہِ رۄب دیُن یژھِ، تتھ رُکایہِ نہٕ کانٛہہ، تیٚلہِ گژھِ مومن ہمیشہ آسُن اللہ تعالیٰ ہس برونٛٹھ کنہِ دست بدعا، زارٕ پارٕ تہٕ منٛگہٕ منٛگہٕ کران۔ کیازِ یہِ چھِ عبادت یہِ دعا، اور بیٚیہِ چھِ یہِ تعریف اللہ تعالیٰ سٕنٛز۔ اتھ اندر چھِ ثنا علی اللہ۔ امہِ سۭتۍ چھُ اکھ انسان اللہ تعالیٰ سُنٛد بجر کران ظٲہِر، پنٕنۍ کمزوری کران ظٲہِر، پنٕنۍ عٲجزی کران ظٲہِر، پنٕنۍ نوتوٲنی کران ظٲہِر۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد اصوٗل کائناتس اندر کہِ یُس انسان رٕژر کرِ، امہِ کھۄتہٕ کیٛاہ آسہِ رٕژر کہِ اللہ تعالیٰ سٕنٛز کرِ تعریف، تسٕنٛز کرِ عبادت۔ رب العالمینن چھُ یہِ اصوٗل کوٚرمُت قٲیِم، یُس انسان رٕژر کرِ، تس میلہِ بدلہٕ رُت۔ وَهَلْ جَزَاءُ الْإِحْسَانِ إِلَّا الْإِحْسَانُ۔ رۄب فرماوان، کیٛاہ رٕژرس چھا بیٚیہِ کانٛہہ بدلہٕ رٕژرٕ بغٲر؟ یعنی رٕژرس چھُ رُت بدلہٕ۔ منٛگن وٲلۍ سٕنٛدِس منٛگنس چھےٚ اجابت۔ دعا کرن وٲلِس چھُ اللہ تعالیٰ ہس نِش درجہٕ بُلند گژھان۔ دعا کرن وول، منٛگہٕ منٛگ کرن وول چھُ رب العالمینس ٹوٹھ سپدان۔ قرآن مجیدس منٛز چھُ رب العالمین فرماوان، یُس خٲرٕکۍ اسباب اختیار کرِ، تس میلہِ خٲر۔ یُس شرچہِ وتہِ پٮ۪ٹھ پکہِ، سُہ گژھِ شرُک شکار۔ دعا چھُ خٲرکہِ اسبابو اندر۔ منٛگہٕ منٛگ کرٕنۍ، زارٕ پارٕ کرُن رب العالمینس، یہِ چھُ أکِس انسانس خٲر انان نزدیٖک۔ رۄب فرماوان، "لَيْسَ بِأَمَانِيِّكُمْ ولا أماني أهل الكتاب، کہِ نہ چھُ یہِ دیٖن تُہنٛزِ مرضی سۭتۍ، نہ چھُ یہِ اہلِ کتابن ہٕنٛز مرضی تابع۔ من يعمل سوءا يجز به، یُس بُرٲیی کرِ، تٔمِس یی بُرٲیی پٮ۪ٹھ بدلہٕ دِنہٕ، پکڑ کرنہٕ۔ ولا يجد له من دون الله وليا ولا نصيرا۔ بُرٲیی کرن وٲلِس آسہِ نہٕ نہ کانٛہہ دوست، نہ کانٛہہ مددگار۔ سُہ زن ژھانٛڈِ ہا بُرٲیی کٔرِتھ اللہ تعالیٰ ہس بغٲر بیٚیہِ کانٛہہ دوست یا مددگار، کانٛہہ ہیٚکٮ۪س نہٕ مددگار کٔرِتھ، کانٛہہ ہیٚکٮ۪س نہٕ دوست بٔنِتھ۔ اور امہِ پتہٕ چھُ اللہ تعالیٰ قرآن مجیدس اندر تتٮ۪ن اسہِ ہٮ۪س دِوان، ییٚتٮ۪ن سورہ بقرہس اندر آو ذکر ماہ رمضانُک، يا أيها الذين آمنوا كتب عليكم الصيام۔ اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ یِمنٕے آیتن ہٕنٛدِس سلسلس منٛز چھُ رۄب فرماوان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚلہِ حض تۄہہِ میون بندٕ مےٚ متعلق پرژھِ، بہٕ چھُس تس بندس واریاہ نزدیٖک۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ یُس مےٚ منٛگہٕ منٛگ کرِ، ییٚلہِ مےٚ سُہ منٛگہِ، تِہنٛدِس منٛگنس تھاوٕ بہٕ اجابت، تِہنٛدِس زارٕ پارس بخشہٕ بہٕ قبولیت۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد سٮ۪ٹھاہ بوٚڑ احسان کہِ ماہ رمضان چٮ۪ن آیتن منٛز آو یہِ دعاچہِ آیت ذکر کرنہٕ۔ اللہ تعالیٰ ہیٚکہِ ہا امہِ برونٛٹھ تہِ امہِ پتہٕ تہِ امیُک ذکر کٔرِتھ۔ اہلِ علمو کوٚر بیان، اتھ منٛز اوس اکھ سُہ خفیہ اشارٕ اکھ، سُہ دقیق اشارٕ اکھ کہِ اے اہلِ ایمانو، ماہ صیامس منٛز یِم تُہۍ عبادت کٔرِو، تِمو منٛز گژھِ آسٕنۍ دعا اکھ بٔڑ بارٕ عبادت۔ دعا منٛگزیو رب العالمینس، زارٕ پار کٔرزیو رب العالمینس، کیازِ یہِ چھُ منٛگہٕ منٛگ کرنُک رٮ۪تھ، یہِ چھُ زارٕ پار کرنُک رٮ۪تھ۔ کینٛہہ افراد آیہِ رسول اللہ صلی اللہ علیہ وسلم نِش، أَرَبُّنَا قَرِيبٌ أَمْ بَعِيدٌ؟ سون رۄب چھا حض نزدیٖک کِنہٕ دوٗر؟ نبی رحمت صلی اللہ علیہ وسلم کوٚر انتظار، جواب دِنس منٛز کٔرٕکھ نہٕ جلدی، ییٖتِس کالس وحی ؤژھ آسمان پٮ۪ٹھ، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚلہِ حض تۄہہِ، اے میانہِ ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، ییٚلہِ حض تۄہہِ میٲنۍ بندٕ مےٚ متعلق سوال کرن کہِ رۄب چھا نزدیٖک کِنہٕ دوٗر، فَإِنِّي قَرِيبٌ، بہٕ چھُس سٮ۪ٹھاہ زیادٕ نزدیٖک۔ أُجِيبُ دَعْوَةَ الدَّاعِ، بہٕ چھُس منٛگہٕ منٛگ کرن وٲلۍ سٕنٛدِس منٛگہٕ منٛگ کرنس، آہ و زٲری کرنس، آلو کرنس قبولیت بخشان۔ رۄبس اوس پانس تام، 10 آلوٕ کرِ ہا أکِس آلوس قبوٗل، مگر نہ۔ رۄب فرمان، إِذَا دَعَانِ، ییٚلہِ ییٚلہِ منٛگکھ اے میانہِ بندٕ، تیٚلہِ تیٚلہِ تھاوے قبوٗل۔ وۄنۍ چھِ بعض اوقات اَسہِ باسان، أسۍ حض چھِ دعا منٛگان، مگر یہِ چھُنہٕ قبوٗل گژھان۔ سۄ چھِ سٲنی خٲمی، تَتھ منٛز چھِ سانے کمزوری۔ یُس تہِ دعا انسان زبٲنۍ منٛگہِ، یُس تہِ لفظ زیٚوِ کڑِ، یہِ گژھِ نہٕ ہرگز تہِ ضایع۔ کمزوری تہٕ خٲمی چھِ اَسہِ دوٗر کرنہِ۔ ییٚلہِ دعا منٛگو کمزوریو تہٕ خٲمیو ورٲے، تیٚلہِ چھِ ترٛےٚ صوٗرتہٕ اَتھ قبوٗل گژھنہٕ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلم بیان کٔرمٕژ۔ اکھ فرمووُکھ، ییٚلہِ بندٕ دعا کرِ، اللہ تعالیٰ کرٮ۪س تہِ عطا یہِ أمۍ موٚنگمُت آسہِ۔ اللہ تعالیٰ کٔرِن سٲنۍ حاجت روا۔ اسہِ منٛز یس یس قرضہٕ، اللہ تعالیٰ کٔرِن قرضس نکھوُت۔ سانٮ۪ن بیمارن کٔرِن شفا۔ والدینن کٔرِن رب العالمین مغفرت، جنت الفردوس کٔرنکھ عطا۔ رب ارحمہما کما ربیانی صغیرا۔ پروردگارا، یِمن زندٕ تِمن تھاو بصحت و سلامت۔ اسہِ تھاو ایمانس پٮ۪ٹھ قٲیِم، اسہِ تھاو اسلامس پٮ۪ٹھ قٲیِم، اسہِ تھاو توحیدس پٮ۪ٹھ قٲیِم، اسہِ کر محبت رسول عطا، اسہِ دِ سنتٕچ اتباع تہٕ پیروی کرنُک توفیق۔ پروردگارا، دنیاہس منٛز تہِ تھاو مسلمان، آخرتس منٛز تہِ تھاو نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن تابع دار تہٕ فرما بردارن ہٕنٛدِس زمرس اندر۔ یا چھُس رب العالمین تہِ دِوان یہِ منگہِ۔ نتہٕ چھُ أمِس اللہ تعالیٰ امہِ دعا کہِ برکت کانٛہہ یِنہٕ وول مصیبت ٹالان۔ مےٚ باسان اتھ روٗز آواز زیادٕ۔ تھوڑا اگر ہلکہٕ پھُلکہٕ کم تھٲیوس۔ بیٚیہِ بہٕ چھُس وارٕ وارٕے پران، مےٚ چھُ یِہوٚے، مےٚ ہیوٚژٕے ہن سٮ۪ٹھاہ۔ کٲنٛسہِ انسانس یُس دعا منگہِ، أمِس چھَنہٕ پتہ کائناتس منٛز کیٛاہ چھُ گژھن وول۔ أمِس آسہِ ہا اللہ تعالیٰ سٕنٛدِ طرفہٕ کانٛہہ مصیبت یِنہٕ وول، یورٕ چھُ گژھان أمۍ سُنٛد دعا۔ امہِ دعا کہِ برکت، امہِ کہِ منٛگہٕ منٛگہٕ تہٕ زارٕ پارٕ کرنہٕ کہِ برکت چھُ رب العالمین أمِس امہِ دعا سۭتۍ ہُہ یِنہٕ وول مصیبت ٹالان۔ مگر بندٕ چھُ بے صبر۔ یہِ چھُ آسان أنٛدٕرۍ ونان، مےٚ منٛگیو ربس مگر مےٚ سوٗزُن نہٕ۔ أمِس ما چھُ پتہ، اگر نہٕ مےٚ منٛگیو کِہیٖنۍ، مےٚ ہا آسہِ ہا واریاہ بٔڑ ژٔنٛڈ آمٕژ، مےٚ آسہِ ہا واریاہ بوٚڑ مُصیبت آمُت۔ سُہ مُصیبت ٹالیو مےٚ کمہِ سۭتۍ؟ دعا منٛگنہٕ سۭتۍ۔ گوٚو منٛگُن گوٚو نہٕ ضایع کینٛہہ۔ ترٛیٚیِم فرمو رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ تھایس یہِ منٛگُن موٗجوٗد، آخرتس منٛز دِیس۔ ییٚلہِ آخرتس اندر اکھ بندٕ پننِس مٲلِس ماجہِ نِش گژھِ، اکھ نیکی دیٖتوم، بہٕ چھُس محتاج، دپنس، اسہِ چھِ پانس ضروٗرت، أسۍ ہٮ۪کوے نہٕ دِتھ۔ دُنیاہس منٛز کیٛاہ چھُ، اللہ تعالیٰ کٔرِن سانٮ۪ن اولادن تہِ رٲچھ، لۄکٕٹۍ جوان چھِ ییٚتٮ۪ن، بُزرگن تہِ، مالٮ۪ن ماجٮ۪ن تھٲیِن سلامت۔ اگر بچہِ چھُ ونان مٲلِس یتھ ہس ؤرِس منٛز، دپٮ۪س، مےٚ ان کانٛہہ چیٖز، اسلام آباد تہِ پیٚیس گژھُن، تمے ساتہٕ چھُ لاران، انان چھُس۔ چھُ مٲلِس ماجہِ سۭتۍ آسان اکھ لگاو اکھ۔ سٲنۍ بچہِ چھِ الحمدللہ، یِم چھِنہٕ ضدی بچہِ کینٛہہ، یِم چھِ سٮ۪ٹھاہ رٕتۍ، یِم چھِنہٕ نیاے لاگان کینٛہہ۔ مگر اگر کُنہِ ساتن کانٛہہ گندا بچہ آسہِ یُس نیاے لاگہِ پننِس مٲلِس ماجہِ، راتھ کیُتھ تہِ نیرِ مول موج اننہٕ خٲطرٕ۔ بچہِ گژھِ نہٕ تیُتھ آسُن۔ مگر سٲنۍ بچہِ چھِ الحمدللہ، تُہنٛدۍ بچہِ یِم ییٚتٮ۪ن، یِم چھِ واریاہ رٕتۍ، یِم چھِنہٕ زٕے کینٛہہ نیاے لاگان۔ مٲلِس ماجہِ سۭتۍ چھِ آسان اکھ الگ وۄمید اکھ وابستہٕ۔ مٲلِس ماجہِ پتہٕ چھِ آسان بیٚنہِ باین پانہٕ ؤنۍ وۄمید وابستہٕ۔ پتہٕ چھُ انسان گژھان بیٚنہِ بٲیِس نِش حاجت کڑان۔ قیامت کہِ دۄہ گژھِ بیٚنہِ بٲیِس، مےٚ چھِ اکھ نیکی ضروٗرت، دپٮ۪س، نہ، آز چھُنہٕ مےٚ نِش کِہیٖنۍ۔ دُنیاہس منٛز اگر بیٚنہِ آسہِ حاجت، بوے چھُ کڑان، بٲیِس آسہِ حاجت، بیٚنہِ چھِ کڑان۔ دُنیاہس منٛز چھِ اکار بکار یِوان بٲژ زٕ۔ ییٚلہِ نہٕ یِمن آسہِ أکِس اکھ پٮ۪ٹھ رٕژ وۄمید، تیٚلہِ کٔمِس آسہِ؟ یہِ چھُ آسان مُقدس رشتہٕ یُس رب العالمینن دۄن وۄپرن جوڑمُت۔ ییٚلہِ نہٕ یِمن دۄن پانہٕ ؤنۍ وۄمید آسہِ، تیٚلہِ کٔمِس آسہِ؟ کینٛہہ تہِ پیٚیہِ کرُن خاندارس خاندارنہِ خٲطرٕ کرُن۔ کینٛہہ تہِ پیٚیہِ خاندارنہِ کرُن خاندار سٕنٛدِ خٲطرٕ، سُہ تہِ چھِ کرُن۔ اللہ تعالیٰ تھٲیِن سانٮ۪ن گرن منٛز امن و امان، اطمینان تہٕ سکوٗن۔ پروردگارا، یِمن نکاح چھُتھ عطا کوٚرمُت، تِمن کر صالح گرٕ عطا، صالح سماج، صالح معاشرٕ عطا۔ یِم بے نکاح، تِمن کر نیک جوڑٕ عطا۔ قیامت کہِ دۄہ گژھِ گرٕ واجہِ، دپٮ۪س، وُمرِ کٔڑتھم سٲری حاجت، اکھ حاجت چھُ آز۔ دپٮ۪س، نہ، آز چھَس بہٕ تہِ محتاج۔ کل نفس بما کسبت رہینہ۔ ہر کانٛہہ آسہِ پننہِ پننہِ جایہِ پھٔسِتھ، بنٛد۔ اتی نیرِ أمِس بندس اکھ خاص نیکی اکھ، ییٚمہِ سۭتۍ أہنٛدِس نامۂ اعمالس، أہنٛدِس نیکی ہٕنٛدِس پوترِس واریاہ زیادٕ وزن گژھِ۔ یہِ کرِ زارٕ پارٕ، میانہِ رۄبہٕ، یہِ نیکی کتہِ آے؟ دپٮ۪س، بندا، یہِ اوستم دُنیاہس منٛز اکہِ دۄہ دعا موٚنگمُت، تتہِ دیُتمے نہٕ سُہ چیٖز، یہِ دعا اوس مےٚ تھوٚومُت آز آخرت خٲطرٕ۔ یہِ انسان کرِ طمع امہِ ساتہٕ، دپہِ، کاش، دُنیاہٕکۍ سٲری دُعا آسن آمٕتۍ تھاونہٕ کمہِ خٲطرٕ؟ آخرت خٲطرٕ۔ صحابہ کرامو ییٚلہِ یہِ بشارت بوٗز، قالوا اذا نکثر، عرض کوٚرُکھ، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، تیٚلہِ منٛگو أسۍ دۄہس راتس تیٖتیٛاہ زیادٕ دُعا، تیوٗت زیادٕ کرو منٛگہٕ منٛگہٕ رب العالمینس، اذا نکثر۔ قال اللہ اکثر۔ فرمٲیِکھ، تۄہہِ یوٗتاہ زیادٕ خۄش کریو دُعا منٛگُن، تیوٗتاہ منٛگِو۔ زٲنۍزیو کہِ اللہ تعالیٰ سٕنٛدۍ خزانہٕ چھِ تُہنٛدیو دُعاو کھۄتہٕ واریاہ زیادٕ۔ أکِس صحیح حدیث مبارکس منٛز چھُ رۄب سٕنٛدٮ۪ن خزانن ہُنٛد ذِکر آمُت۔ کہ میانیو بندو، یا عبادی، لو ان اولکم و آخرکم و انسکم و جنکم، اگر تۄہہِ منٛز اول و آخرین، جن و انس سٲری جمع گژھن، اجتمعوا فی صعید واحد، أکِس مٲدانس منٛز، یہِ حدیث چھُ دلالت کران اتھ پٮ۪ٹھ کہِ مٲدانس منٛز جمع گٔژھِتھ اجتماع کرُن چھُ درست۔ مٲدانس منٛز گژھن سٲری جمع أکِس جایہِ۔ اللہ تعالیٰ کٔرِن سون سَمُن تہٕ یہِ جمع گژھُن پننہِ دربار قبوٗل۔ یہِ چھِ حدیث قدسی، رۄب فرماوان، ثم سألونی، پتہٕ منٛگن مےٚ، کرن دُعا، اول ٲخر تمام انسان، آدم علیہ السلامس پٮ۪ٹھ قیامتس تام ییٖتیٛاہ انسان یِنہٕ وٲلۍ تیٖتیٛاہ۔ یعنی یِم چھِ اربہٕ بٔدۍ تہٕ خربہٕ بٔدۍ، أسۍ ہٮ۪کو نہٕ شُمارٕے کٔرِتھ کۭتیٛاہ جِن آسن۔ فأعطيت كل شخص یا كل واحد مسألته۔ پتہٕ دِمہٕ بہٕ ہر أکِس تہِ یہِ تٔمۍ موٚنٛگمُت آسہِ۔ یعنی کوٗتاہ دِیہِ اللہ تعالیٰ، کوٗتاہ آسہِ یِمو موٚنٛگمُت اول آخرین۔ رب العالمین چھُ فرماوان، میانہِ مملکت، میانہِ خزانہٕ منٛز، میانہِ ملکیت منٛز گژھِ نہٕ سٕژنہِ پٲیِس برابر تہِ کانٛہہ چیٖز امہِ سۭتۍ کم۔ یِم چھِ رب العالمین سٕنٛدۍ خزانہٕ۔ مگر أسۍ چھِ بحیثیت بندٕ دعا کرنس منٛز واریاہ کوتاہ۔ حدیث مبارکس منٛز چھُ آمُت، اعجز الناس من عجز عن الدعاء۔ ساروی کھۄتہٕ زیادٕ سُست تہٕ کٲہِل چھُ سُہ یُس نہٕ دعا تہِ ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ اگر اَسہِ کانٛہہ مسلہٕ آسہِ، أسۍ چھِ واریاہ زیادٕ تگدو کران، اور خاص کر ونان آز فتنہٕ کِس دورس منٛز، پریشٲنین ہٕنٛدِس دورس منٛز، أسۍ چھِ واریاہ تگدو کران۔ مثال کے طور پر بہٕ دِمہٕ مثال، اللہ تعالیٰ کٔرِن سانٮ۪ن بیمارن شفا۔ اگر کانٛہہ انسان بیمار گوٚو، یہِ چھُ گژھان مختلف حکیمن، طبیبن، ڈاکٹرن، ہسپتالن، یہِ کوٚت کوٚت چھُنہٕ واتان۔ یہِ چھُ آسان گوٚمُت ہتہٕ بدٮ۪ن شفا خانن پٮ۪ٹھ، مگر یہِ چھُنہٕ دعا کرنُک تیوٗت اہتمام کران کینٛہہ۔ یہِ چھُ دپان، بہٕ حض اوسُس ڈاکٹرس نِش، میانہِ نٮ۪مازِ ہٕنٛز فرصتٕے۔ یہِ چھُ دپان، بہٕ حض اوسُس فلٲنی جایہِ، مےٚ آو نہٕ منٛگ منٛگ کرنس وقتٕے۔ یہِ چھُ ونان، مےٚ حض کوٚر یِتھ پٲٹھۍ۔ یِتھے پٲٹھۍ چھُ طالب علم امتحانس منٛز آوُر، اللہ تعالیٰ کٔرِن سانٮ۪ن اولادن کامیاب۔ یہِ چھُ ونان، بہٕ حض چھُس پران، مےٚ چھُنہٕ دعا کرنس سُمب وقتٕے۔ بہٕ حض چھُس ہۄتھ منٛز آوُر، مےٚ چھُنہٕ یتھ سۭتۍ وقتٕے۔ کُنہِ جایہِ چھِ تعزیت، اللہ تعالیٰ کٔرِن سانٮ۪ن امواتن مغفرت۔ یِم چھِ ونان، ہے، أسۍ حض چھِ تعزیتس منٛز آوٕرۍ، اَسہِ چھَنہٕ نٮ۪مازِ سُمبتھ فرصتٕے۔ باقٕے چھِ أسۍ واریاہ کینٛہہ کران، أسۍ چھِ نیٚبرِمٮ۪ن ہسپتالن، فلٲنی مسلن، اچھا، کٲنٛسہِ آسہِ کانٛہہ مسلہٕ، أسۍ چھِ کھژان عدالت وانن، باقٕے پنچاتن، کوٚت کوٚت چھِنہٕ أسۍ واتان۔ مگر تُہۍ پرٛژھِو أمِس یُس دپان، مےٚ حض گٔے 10 ؤری کورٹس منٛز کیس لڑان، دپُس، ژےٚ کوٗتاہ کال گوٚوُے اللہ تعالیٰ ہس اتھ مُتعلق زارٕ پار کران؟ أڑۍ لُکھ چھِ ونان، اتھ کیٛاہ دُعا سۭتۍ؟ أڑۍ لُکھ چھِ ونان، اتھ کیٛاہ دُعا سۭتۍ؟ ہے، مُسلمانن ہٕنٛز فلٲنی بستی چھِ وٕنکیٚنس مظلوٗم، تِمن پٮ۪ٹھ آو ظُلُم کرنہٕ، تِمن سۭتۍ چھُ فلٲنی چیٖز گژھان، تَلہٕ سا دُعا کٔرِو۔ أڑۍ لُکھ ونان، اتھ کیٛاہ دُعا سۭتۍ؟ تیٚلہِ کیٛاہ چھُ کرُن؟ ییٚمہِ ساتن اکھ انسان دُعا ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ، زانُن گژھِ، یہِ چھُ ساروی کھۄتہٕ زیادٕ بدنصیٖب۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، انی لا احمل ہم الدعاء، نہ، انی لا احمل ہم الاجابہ وانما احمل ہم الدعاء۔ فرماوان ٲسۍ، مےٚ نسا چھَنہٕ فکر میون منٛگُن گژھیا قبوٗل کِنہٕ نہ، مےٚ چھِ فکر، مےٚ دِیا اللہ تعالیٰ دعا منٛگنٕچ اتھ وتھ کِنہٕ نہ؟ گۄڈٕ گژھِ دراصل اللہ تعالیٰ دیُن دعا منٛگنٕچ اتھ وتھ۔ گۄڈٕ گژھِ أکِس انسانس اللہ تعالیٰ دِلس منٛز ترٛاوُن یہِ اثر کہِ نسا ژےٚ چھُے دعا منٛگُن۔ ییٚلہِ ژٕ دعا منٛگکھ، فاروق اعظم رضی اللہ تعالیٰ عنہ فرمو، ییٚلہِ بہٕ دعا چھُس کران، مےٚ چھُ اطمینان گژھان کہِ نہ، اللہ تعالیٰ ہن دیُت مےٚ تیٚلہِ زارٕ پار کرنُک موقعہٕ تہٕ اتھ وتھ، ییٚلہِ تٔمِس مےٚ عطا کرنُک غرض چھُ۔ دراصل چھُ مےٚ رۄب یژھان عطا کرُن۔ ائمہ دینو فرمو، من الہم الدعاء فقد الہم الاجابہ۔ ییٚمِس اللہ تعالیٰ ہن دِلہٕ دٮ۪ماغس منٛز ترٛوو، ژےٚ چھُے منٛگہٕ منٛگ کرٕنۍ، دعا منٛگُن، زٲنۍزیو گۄڈے چھُ تٔمِس اللہ تعالیٰ ہن لیوٚکھمُت، نسا أمۍ سُنٛد دعا کرٕ بہٕ قبوٗل۔ اور مسلمان چھُنہٕ دعا منٛز دۄہس راتس منٛز کُنہِ ساتہٕ نیرنٕے، نہ چھِ أمِس سۄ گُنجٲیشی۔ صبحنس وتھِ پرِ دعا، الحمد للہ الذی احیانا بعد ما اماتنا والیہ النشور۔ واش روٗم اژِ پرِ دعا، اورٕ نیرِ پرِ دعا، نماز چھِ سٲرٕے دعا۔ نمازِ پتہٕ کرِ اذکار، امہِ پتہٕ کُن نیرِ صبح پھلہِ پرِ صبحٕکۍ دعا، اصبحنا واصبح الملک للہ۔ اور امہِ پتہٕ ییٚلہِ گرِ نیرِ، گرِ نیرنُک دعا، بسم اللہ توکلت علی اللہ ولا حول ولا قوة الا باللہ۔ کٲفی زیٖٹھ دعا۔ کٲشِر پٲٹھۍ تہِ ہیٚکہِ منٛگِتھ۔ اللہم انی اعوذ بک من ان اظلم او اظلم۔ پروردگارا، بہٕ چھُسے نجات منٛگان، بہٕ درٛاوسے گرِ، نہ گوٚژھُس بہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ظٲلِم بنُن، نہ گوٚژھ مےٚ پٮ۪ٹھ کانٛہہ ظٲلِم اگادِ گژھُن۔ ییٚلہِ یِم دعا آسن پٔرمٕتۍ، رب العالمین کرٮ۪س حفاظت۔ پروردگارا، بہٕ درٛاوسے گرِ، بہٕ چھُسے منٛگان نجات، نہ گوٚژھن بہٕ کانٛہہ گُمراہ کرُن، نہ گوٚژھ مےٚ کانٛہہ گُمراہ کرُن۔ ییٚلہِ یہِ دعا آسن گرِ پوٚرمُت، گرِ درٛامُت یہِ دعا پٔرِتھ، رب العالمین کرٮ۪س ایٖمانس رٲچھ، دیٖنس رٲچھ، دُنیاہس رٲچھ۔ ییٚلہِ شام واتہِ، امسینا و امسی الملک للہ۔ ییٚلہِ بسترس پٮ۪ٹھ یی، باسمک ربی وضعت جنبی، میانہِ رۄبہٕ چون ناو ہٮ۪تھ ترٛٲوٕم پنٕنۍ یہِ لر۔ اگر ژےٚ روح قبض کوٚرتھم، تیٚلہِ کٔرزٮ۪م گۄنہن مغفرت۔ اگر ژےٚ واپس صبحنس تُلتھس، تیٚلہِ تُلزٮ۪م ہدایتس پٮ۪ٹھ۔ آیت الکرسی، معوذتین، باقٕے دعا۔ پتہٕ کمہِ سۭتۍ یِیہِ بچہِ ہٮ۪تھ یا بوٚڑ ہٮ۪تھ، آز مولوی صٲب ییٚمِس دِتہٕ پھۄکھ۔ آز چھُ کھُلیومُت پھۄکن ہُنٛد دروازٕ، دۄنوَے پٔٹۍ چھِ یَلہٕ گٔمٕتۍ۔ تیوٗت زیادٕ بھیٖڑ، تیوٗت زیادٕ چھِ انسان۔ کُن تہِ گٔژھِو تُہۍ، معموٗلی ٲسِن أکِس انسانس میٲنۍ پٲٹھۍ ٹوٗپۍ کلس پٮ۪ٹھ، پتہٕ ٲسنس تھوڑا ریش، أمِس سمجھن مولوی صٲب، تَلہٕ حظ أمِس دِ پھۄکھ۔ کیٛازِ؟ یوٗت زیادٕ کیٛازِ چھِ مسٲیِل؟ انسان چھُ گرِ نیران، یہِ حظ کھوٗژ، فلٲنِس چھِ یِتھ پٲٹھۍ، ییٚمِس حظ گوٚو یِتھ پٲٹھۍ۔ کیٛازِ اَسہِ تھوٚو سورُے بیٚیِس حوالہٕ۔ دعا تہِ کرِ مولوی صٲبٕے، پتہٕ چھَنہٕ پَیی سُہ کیٛاہ منٛگہِ۔ دعا تہِ کرِ مولوی صٲبٕے، پتہٕ اگر تٔمِس شرارت کھٔژ اَکہِ دۄہ، دوٚپہس، ہے، اَسہِ ما دیُتُے کینٛہہ؟ دوٚپنکھ، مےٚ تہِ کٔر وضوٗ روٚستُے وُمرِ امامت، تُہٕنٛز نٮ۪ماز تہِ کتھ لگہِ؟ یِم راز چھِ پتہٕ نیران نٔرۍ۔ دعا تہِ منٛگنو بیٚیِسٕے اَتھِ، پھۄکھ تہِ دیانو بیٚیِسٕے اَتھِ۔ پھۄکھ دیُن چھُ شرعاً اصلاً جٲیِز، مگر اشد مجبوٗری وِزِ، نتہٕ چھُ انسانس پانہٕ منٛگُن۔ مولوی صٲب سمکھیو، دعا روٗزِ کران۔ أڑۍ چھِ پرژھان، مولوی صٲب، مےٚ چھُکھ حظ دعا کران؟ ہُمِس چھُ ونُن اپُز بُتھِ، اۭں۔ ہے، کِتھ پٲٹھۍ کرِ یہِ دعا؟ دعا چھُ کرُن انسانس پانس۔ ژٕ کیٛازِ چھُکھ مولوی صٲبس رٹان سارنٕے برونٛہہ، مولوی صٲب، مےٚ چھُکھ حظ دعا کران؟ کیٛازِ کرِ؟ وجہ؟ دعا چھُ عبادت۔ دپُس، مولوی صٲب، میانہِ بدلہٕ چھُکھ حظ نماز پران؟ مولوی صٲب، میانہِ بدلہٕ تھایکھ حظ ماہِ صیامچہِ روزٕ؟ دعا چھِ عبادت، یہِ چھُنہٕ بیٚیِس ونُن، ژٕ چھُکھا یہِ میانہِ بدلہٕ کران۔ دعا چھِ عبادت، الدعاء هو العبادة۔ نعمان بن بشیر بن سعد کران روایت رضی اللہ تعالیٰ عنہما، فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو، الدعاء هو العبادة۔ دعا چھِ عبادت۔ اور مومن کتہِ گژھِ گژھُن غٲفل امہِ نِش؟ دۄہس راتس چھنہٕ أمِس کانٛہہ گُنجٲیش دعا منٛز نیرنٕچ۔ مگر بدقسمتی چھِ، واریاہ مسلمان چھِنہٕ اتھ سنان کینٛہہ۔ واریاہ مسلمان چھِ دپان، مےٚ کوٚر ہُمۍ دعا تہٕ مۄکلیو۔ پانہٕ نہٕ جُکان رب العالمینس برونٛٹھ کنٮ۪تھ کینٛہہ۔ رب العالمین چھُ پسند کران، تس چھُ خۄش گژھان کہِ بندٕ گژھِ مےٚ منٛگہٕ منٛگ کرُن، بندٕ گژھِ مےٚ زارٕ پارٕ کرُن۔ اللہ تعالیٰ فرماوان قرآن مجیدس اندر، وقال ربكم ادعوني أستجب لكم۔ تُہُنٛد رب چھُ تۄہہِ فرماوان، اے میانیو بندو، مےٚ مٔنٛگِو، بہٕ کرو تُہنٛدۍ حاجت روا۔ پروردگارا، سٲنۍ حاجت کر روا۔ ادعوني، مےٚ۔